اَسہِ کوٚر نا لَچھِ بوٚد رۄپیہِ خرٕچ، کوٚر حظ، مگر بَچہِ چھُنا بَچے۔ یُس مےٚ یہِ 20 ؤرِین خانٛدر کوٚرمُت چھُ، مےٚ چھا تجرُبہٕ کِنہٕ مےٚ چھُنہٕ تجرُبہٕ؟ مٲلِس چھا حظ تجرُبہٕ؟ نیٚچوِس کوٚر نا آز خانٛدر، أمِس چھا تجرُبہٕ؟ أمِس کُس کرِ تجرُبہٕ مُنتقل؟ مول موج۔ کورِ کوٚر خانٛدر، یہِ چھِ 20 ؤرِش گٔمٕژ۔ ماجہِ چھُ تجرُبہٕ، مٲلِس چھُ تجرُبہٕ، أمِس کورِ چھُنہٕ تجرُبہٕ۔ یہِ کُس کرِ أمِس ہیٚچھنایَس؟ یِتھ پٲٹھۍ أسۍ، بہٕ وَنو لۄکٕٹ مِثال اکھ، أکِس مِنٹَس منٛز کَتھ کَرٕ بہٕ وۄنۍ ختم۔ اَسہِ چھِنہٕ حظ گَرِ لۄکٕٹۍ شُرۍ آسان، تِم چھِنہ کٔرسِو لیکھان۔ ٲٹھمہِ جمٲژ پَتہٕ چھُنہٕ خۄدایَس حوالہٕ سُہ کُنی لگان ہینٛڈ رایٹِنٛگ صاف گژھنہٕ وَرٲے۔ ٲٹھمہِ جمٲژ پَتہٕ چھُنہٕ یہِ کٔرسِو، مگر ڈاکھ چھُ گژھان مالٮ۪ن ماجٮ۪ن أمِس پَتہٕ یہِ ٹھیٖک کران کران۔ ماجہِ یُتھُے نظر ڈٲج ہوکُن، أمِس آو پیج سورُے خراب ژھُنمُت کٔرِتھ۔ پَتہٕ چھَنہٕ موج أمِس لایان کینٛہہ، بلکہِ وارٕ وارٕ خانٛدارسٕے شرارٕ کران اور أمِس ربڑٕ سۭتۍ یہِ پیج کران صاف۔ پَتہٕ چھَس نوٚو لیکھان، پٮ۪نسَلَس چھَس دۄیو دۄیو اَتھو تھپھ کران۔ ژٕ کیٛازِ حظ کران موجی بایا، ژٕ کیٛاہ کران؟ نہ حظ، یہِ چھُنہ شُر۔ أمِس حظ چھُ تگان سُہ نارمل ABCD لیکھُن، یہِ کٔرسِو چھُ گژھان مُشکِل پانس۔ 3-4 ؤری چھُ مول موج أتھۍ پٮ۪ٹھ خرٕچ کران زِ أمۍ سُنٛد کٔرسِو گوٚژھ صحیح گژھُن۔ اور تہِ تہِ چھُ مول موج زانان ٲٹھمہِ پتہٕ لگہِ نہٕ یہِ کُنی، صرف گژھِ ہینٛڈ رایٹِنٛگ صاف۔ مگر یُس کیٛازِ چھُ، مےٚ چھُ تجرُبہٕ یہِ لیکھنُک، مےٚ چھُ تجرُبہٕ یہِ خانٛدرٕ پتُک زندگی گُزارنُک تجرُبہٕ کیٛازِ چھُنہٕ مول موج پننٮ۪ن اولادن مُنتقل کران؟ خانٛدر کوٚر، خانٛدرٕ پتہٕ چھِ مٲلِس ماجہِ ڈیوٹی، یِمن بچن گژھِ یہِ الگ الگ کاونسلنگ کرُن، نیٚچوِس الگ، کورِ الگ، کُنہِ ساتن اِکوٹے، تِکیٛازِ یِم چھِ بٲژ زٕ دۄن گرن ہٕنٛدۍ، دۄن مٲلِس ماجہِ۔ ییٚتہِ چھُنہٕ أکسٕے ماجہِ زامتٮ۪ن شُرٮ۪ن مِزاج رلان، یِمن کپٲرۍ رلہِ؟ یہِ رلاونٕچ ذِمہٕ دٲری چھِ گرس منٛز موٗجوٗد خواتیٖنن، تِکیٛازِ مرد حضرات چھِ اکثر بیشتر نٮ۪بر آسان۔ گرس منٛز یِم خواتیٖن چھِ، یُس أسۍ خانٛدرٕ برونٛٹھ کوٗر، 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 اور گرٕ واتنس تام کوٗر، 7 دۄہن تام پیالہٕ بردٲری، نُن چاے خٲطرٕ الگ ٹی سیٹ تہٕ لِپٹن چاے خٲطرٕ الگ دسترخوان تام چینج چمچہٕ ہٮ۪تھ۔ چھُنہٕ حظ گژھان؟ یہِ ننہِ نا ٲٹھمہِ دۄہ ییٚلہِ منڈلِس منٛز وسہِ کہِ مےٚ چھا کوٗر أنمٕژ کِنہٕ نۄش أنمٕژ۔ اَتہِ چھُ پنُن ورتاو بدلاوُن۔ یِتھ پٲٹھۍ لۄکچارس منٛز بچن ہٕنٛزن کوتٲہین پٮ۪ٹھ أسۍ پننِس پانس نس تالہِ پٮ۪ٹھ چھِنہٕ کھالان کِہیٖنۍ، بلکہِ تٔمِس ٹٮ۪ٹھ مٮ۪ٹھ سان سمجھاوان، مِٹھایہِ پھوٚل آپرِتھ تٔمِس سمجھاوان زِ یہِ چھُنہٕ یِتھ پٲٹھۍ لیکھنہٕ یِوان کینٛہہ، یہِ چھُ یِوان یِتھ پٲٹھۍ لیکھنہٕ۔ نکاح پتہٕ چھِنہٕ نیٚچی کورِ بٔڑۍ آسان گٔمٕتۍ کینٛہہ، بلکہِ یِمن چھُ زندگی ہٕنٛدۍ مُختٔلِف اُتار چڑاو یِوان۔ یِمن اُتار چڑاون منٛز اگر یِمن مول موج سپورٹ کرِ، زندگی گژھِ پُرسکوٗن۔ اور اگر نہٕ مول موج یِمن سپورٹ کرِ کِہیٖنۍ، یِم گُزارن زندگی پننہِ مرضی سان۔ اور پننہِ مرضی سان یُتھُے یِم گُزارن، یِم کرن پننہِ زندگی ہٕنٛدۍ ورق تِتھے پٲٹھۍ خراب، یِتھ پٲٹھۍ لۄکچارس منٛز یہِ لۄکُٹ بچہِ پننہِ کٔرسِو کِتابہِ ہُنٛد پیج خراب ژھٕنان چھُ کٔرِتھ۔ یہِ چھَنہٕ أمِس بچہٕ سٕنٛز غلطی کینٛہہ، یہِ چھِ اَتہِ کٮ۪ن نگرٲنی کرن والٮ۪ن ہٕنٛز غلطی، یِم نہٕ یِمن پنٕنۍ تجرُبات ہٮ۪کان چھِ یِمن منٛز شیئر کٔرِتھ۔ یِمن تجرُباتن چھُ کیٛاہ مٲلِس ماجہِ کرُن؟ قبرِ منٛز نِیا سۭتۍ سُہ؟ کم از کم دِیِن برونٛٹھ کُن کٔرِن مُنتقل۔ مثلاً، کُنہِ ساتہٕ گوٚو تھوڑا سا فاینانشلی آیہِ کرایسز، گژھان چھُ کُنہِ ساتہٕ۔ اَمہِ ساتہٕ چھُ آسان یہِ بالکل ڈِپریس گوٚمُت یہِ لڑکہٕ، یورٕ چھِ آسان گرٕ واجی تہِ پریشان گٔمٕژ۔ اَمہِ ساتہٕ ہیٚکہِ نا مول موج أمِس سپورٹ کٔرِتھ زِ یِتھۍ حالات چھِ یِوان، پونٛسہٕ مہٕ دِس، ٹٮ۪ٹھ مٮ۪ٹھ پٲٹھۍ ہٮ۪کو أسۍ پننِس بچس سُہ تربیت کٔرِتھ، تٔمِس یہِ دِ بخشِتھ، تہٕ اَمہِ سۭتۍ ہٮ۪کن یِم مسٲیِل حل گٔژھِتھ۔